السلام علیکم میانیو ٹاٹھیو گوٚبریو۔ اَسہِ چھُ آزٕ پیج 71 پٮ۪ٹھ، کٔرِو اَسہِ راتھ کینٛہہ سوال تہٕ آز چھِ اَتھ بیٚیہِ کینٛہہ سوال۔ یِم وٕچھتو تۄہہِ ملٹِپل چویسٕکۍ۔ ہاں، وٕچھتو کبیٖر سیو، یہِ چھُ کوسچن نمبر 3 تۄہہِ تَتہِ۔ Kabir saved rupees 565 a month. How much did he save in 5 years? دَپان کبیٖر ہسا چھُ کران کٲم، سُہ چھُ أکِس رٮ۪تَس منٛز 565 رۄپیہِ بچت کران۔ سُہ زینان کینٛہہ تہٕ پَتہٕ چھُ تِم منٛز 565 تھاوان أتھۍ جمع کٔرِتھ۔ یعنی کَتھ منٛز؟ أکِس رٮ۪تَس منٛز۔ How much did he save in 5 years? تہٕ تیٚلہِ کوٗتاہ تھاوِ سُہ بچت کٔرِتھ 5 ؤرِیَن منٛز؟ وٕچھتو، أسۍ کَرو کٲم گۄڈٕ۔ اَسہِ چھُ گۄڈٕ یہِ وٕچھُن، اَکھ ؤری چھُ 12 رٮ۪تَن ہُنٛد، تہٕ 5 ؤری کۭتٮ۪ن رٮ۪تَن گٔے؟ 12 ضربِ 5 گٔے 60 کیٛاہ رٮ۪تَن ہٕنٛدۍ۔ ییٚتہِ لیکھو أسۍ تیٚلہِ وَن منتھس سیوِنٛگ، یعنی أکِس رٮ۪تَس کۭژاہ سیوِنٛگ چھِ أمِس، یعنی یہِ کۭتیٛاہ تھاوان چھُ جمع کٔرِتھ، 565 رۄپیہِ۔ 6 منتھس سیوِنٛگ، یعنی 60 رٮ۪تَن ہٕنٛز سیوِنٛگ کیٛاہ بَنہِ أمِس؟ یہِ کَرو أسۍ یِتھ کٔنۍ ییٚتٮ۪تھ، یعنی 565 ضربِ 60، یَتھ کَرو 0 سۭتۍ گۄڈٕ، 050 0، 06 0، 05 0۔ پَتہٕ گوٚو 6 سۭتۍ، 6 پنٛجہِ گوٚو 30، 6 6 گوٚو 36 تہٕ 3 گٔے 39، 6 پنٛجہِ گٔے 30 تہٕ 3 گٔے 33۔ یَتھ کَرو أسۍ جمع، یہِ نیرِ 0 گوٚو 0، 0 گوٚو 0، 9 گوٚو 9، 3 والو 3، 3 والو بیٚیہِ 3۔ یعنی اَسہِ نیرِ یہِ جواب تیٚلہِ 33,900 رۄپیہِ۔ کوٗتاہ؟ رُپیٖز 33,900۔ یہِ چھُ کران تیٚلہِ یہِ جمع کٔژَن ؤرِیَن؟ 5 ؤرِیَن۔ تَتہِ رۄپیہِ گٔے کٔژَن؟ 5 ؤرِیَن یا 5 یِیَرس، ہاں، اوبلیک 600۔ تَتہِ رۄپیہِ گٔے یہِ 60 رٮ۪تَن۔ تَتہِ رۄپیہِ گٔے۔ تہٕ یہِ چھُ کوٗتاہ گژھان؟ 33,900 رۄپیہِ أمِس۔ یِتھَے کٔنۍ چھُ بیٛاکھ سوالہ۔ There are 560 children in a school. دَپان، 560 بَچہٕ ہسا چھِ أکِس سکوٗلَس منٛز۔ Rupees 20 is spent on each child every day. پرٛٮ۪تھ دۄہ ہسا چھُ أکِس بَچَس پٮ۪ٹھ گژھان کوٗتاہ؟ 20 رۄپیہِ خرٕچ۔ What is this amount spent on all children in one day? تیٚلہِ کۭتیٛاہ رۄپیہِ گژھن خرٕچ تمام بَچَن پٮ۪ٹھ أکِس دۄہَس؟ تَتہِ رۄپیہِ گٔے، وٕچھتو کیٛاہ چھُ۔ On one child the expenditure. یعنی أکِس بَچَس پٮ۪ٹھ کوٗتاہ گژھان چھُ؟ 20 رۄپیہِ۔ 560 چایلڈس، ہاں، ایکسپینڈیچرس گوٚو 560 ضربِ کَرو 20۔ وٕچھتو یہِ کوٗتاہ یی۔ 0 0 گوٚو 0، 06 گوٚو 0، 05 گوٚو 0۔ پَتہٕ گوٚو 2 سۭتۍ، 2 چھُ چوٗنٛکہِ ٹٮ۪نزَس جاے، اس لیے ییٚتہِ دِمو کرٛاس، ییٚتہِ لیکھو أسۍ 2 سۭتۍ 2 0 0، 2 6 12، 2 5 10 تہٕ 1 گوٚو 11۔ یَتھ کَرو وۄنۍ جمع أسۍ۔ 0 0 2 1 1 1۔ ٹھیٖک؟ 2 0 0، 2 6 12، 2 5 10، 1 11۔ یہِ چھُ اَکُے دۄہ یاد، یعنی رُپیٖز اتنا، ہاں، 11۔ تہٕ تیٚلہِ گوٚو تَتھ گژھان چھِ یِمَن خرٕچ ٹوٹل، ٹوٹل ایکسپینڈیچر کوٗتاہ حظ چھُ گژھان؟ گژھان چھُ تیٚلہِ 11,200 رُپیٖز، 11,200۔ تھاو یاد۔ پَتہٕ چھُ وَنان، find the product of 888 and the sum of 2676 and 2004۔ توٚرٕ فِکرِ؟ یعنی ؤنِو سا یُس پروڈکٹ نُہُنٛد 888ُک، بیٚیہِ یہِ کیٛاہ سا یِمن سم، یہِ کیٛاہ سا یِمن یہِ جمع کٔرِتھ گژھِ ٹوٹل۔ تہٕ اکھ ییٚمیُک تہٕ بیٚیہِ ییٚمیُک ژھٲنٛڈِو سا پتہٕ تُہۍ، یِمن دۄشوٕنی ہُنٛد ژھٲنٛڈِو سا پتہٕ تُہۍ کیٛاہ پروڈکٹ، یعنی حٲصِل۔ توٚرٕ فِکرِ کیٛاہ یِوان چھُ؟ وٕچھتو، ٹوٹل آف 2676 اینڈ 2004، یَتھ کَرو أسۍ جمع۔ 2676 پلس 2004، سُہ یی کوٗتاہ؟ یِم دیُن جمع کٔرِتھ، 4 6 گوٚو 10، یعنی 4 تہٕ 6 گٔے 10، 1 کھوٚت حٲصِل، تہٕ 7 تہٕ 1 گٔے 8، 6 تہٕ گوٚو 6، 2 2 گٔے 4، یہِ چھُ یِوان 4680۔ وۄنۍ چھِ تیٚلہِ وٕچھُن now product of 888 and 4680۔ رۄپیہِ یِمن دۄن کوٚر نا اَسہِ جمع تہٕ یہِ آو یَتھ برابر۔ تہٕ وٕچھو یَتَتھ یہِ پروڈکٹ کَرُن گوٚو، یعنی یِمن حٲصِل جمع ضرب کوٗتاہ گژھان چھُ۔ یہِ چھُ کَرُن ضرب یَتھ۔ وٕچھتو، 8 0 گوٚو 0، 8، یعنی 8 8s گوٚو 64، گوٚو نا؟ اَتہِ کھٔتۍ 6، جناب، گوٚو حٲصِل۔ تہٕ 8 6s کیٛاہ گوٚو؟ 48۔ 48 تہٕ 6 کوٗتاہ گوٚو؟ گوٚو 54۔ 54۔ اَتہِ کھٔتۍ 5۔ توٚرٕ فِکرِ؟ 8 4s 32۔ 32 تہٕ بیٚیہِ گٔے یِمٕکۍ 5، کوٗتاہ گٔے؟ 37۔ بیٚیہِ گژھِ یی اَسہِ، چھَنا؟ یِم ییٚلہِ یِم ریٹ گژھِ بیٚیہِ زی، یعنی 8 0 0، 8 8 64، 8 6 48 تہٕ 6 گٔے 54، 8 گٔے 32، 32 5 گٔے 37۔ بیٚیہِ چھُ اَمی سۭتۍ کَرُن، یعنی ییٚتٮ۪تھ اوس یہِ گۄڈٕ اِکایہِ ییٚتٮ۪تھ یہِ، ییٚتٮ۪تھ لوٚگ یہِ دَہہِ سۭتۍ، وۄنۍ کَرو أسۍ یہِ سینکڑا سۭتۍ، یعنی 100 سۭتۍ۔ ییٚتہِ لیکھو أسۍ 04473۔ کٔرۍتو جمع یَتھ۔ 0 4، 4 4 کوٗتاہ گٔے؟ 8۔ 7 4 11 تہٕ 4 کٔژ گٔے؟ 15۔ تہٕ 3 تہٕ گٔے 4، 7 4 گٔے 11، 11 4 گٔے بیٚیہِ 15۔ تہٕ 7 3 گٔے 10، 4 14 تہٕ 1 کھوٚت حٲصِل۔ یورُک چھُنہ، 7 4 11، 4 15، 1 کھسہِ نا حٲصِل۔ سُہ گوٚو 3 یَتھ سۭتۍ، 3 تہٕ 1 4، 7 4 گٔے 11، 4 گٔے 15، 1 کھوٚت بیٚیہِ حٲصِل، 3 تہٕ 1 گٔے 4، تہٕ 7 تہٕ 4 کٔژ گٔے؟ 11۔ چھا ٹھیٖک؟ 1 کھوٚت حٲصِل، 3 تہٕ 1 4۔ یہِ کیٛاہ سا نیرِ اَسہِ جواب؟ تیٚلہِ گوٚو پروڈکٹ اَمیُک کیٛاہ؟ پروڈکٹ کوٗتاہ یِوان چھُ؟ پروڈکٹ یِوان چھُ تیٚلہِ اَسہِ برابر 41، 55، 840۔ تھوٚو یاد؟ یہِ چھُ ٹوٹل نیران اَسہِ جواب، یِہوٚے درٛاو آنسر تہِ۔ چھا ٹھیٖک؟ تہٕ یہِ تُلۍزیو یِتھَے کٔنۍ، أتی کیٛاہ سا گژھان چھُ ٹھیٖک کاپی پٮ۪ٹھ۔ پَتہٕ گژھیو یاد تہِ یِتھَے کٔنۍ۔ چھا ٹھیٖک؟ باقٕے شُکریہ۔